السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ گاڈَن ہٕنٛز۔ واریاہ آسان طریٖقہٕ ہاوو تۄہہِ یہِ بَناونُک۔ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب، بیٚیہِ کٔرۍزیو ویٖڈیو لایِک تہِ ضروٗر۔ چلو ریسِپی کَرو سٹارٹ۔ گۄڈٕنیتھٕے چھِ اَسہِ یِم گاڈٕ، یِم چھِ اَسہِ اَصٕل پٲٹھۍ تھایمَژٕ چھٔلِتھ، پیٖس کٔرِتھ، تہٕ وۄنۍ ترٛاوو أسۍ یِمَن لیٚدرِ چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاووکھ نوٗن۔ ییٚلہِ تہِ اَسہِ گاڈ رَنٕنۍ آسہِ، گۄڈٕنیتھٕے گژھِ لیٚدٕر تہٕ نوٗن تھاوٕنۍ تَتھ مٔتھِتھ 5-6 مِنٹَن، تاکہِ تِم گژھن اَصٕل پٲٹھۍ فرٛاے، بیٚیہِ یی گاڈِ کَلَر تہِ اَصٕل، تہٕ بیٚیہِ یُس نوٗن چھُ، سُہ تہِ آسہِ گاڈِ یِمَن حِصَن یِمَن منٛز اَژِ سُہ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ مَتھو أسۍ یِمَن اَصٕل پٲٹھۍ لیٚدٕر تہٕ نوٗن، اَتھٕ سۭتۍ تہِ مَتھوکھ أنٛدٕرۍ کِنۍ تہِ۔ تَمہِ پَتہٕ تھاوو أسۍ أکِس چھانہِ منٛز یہِ، تاکہِ یُس اَتھ ایٚکسٹرٛا کینٛہہ آب آسہِ، سُہ گژھِ ڈرٛین۔ یِم یِن اَصٕل پٲٹھۍ پَتہٕ تَلنہٕ۔ تَمہِ پَتہٕ نِمو أسۍ تیٖل۔ تیٖل گژھِ واریاہ گرم گژھُن تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گاڈٕ۔ اَکہِ اَکہِ کٔرِتھ ترٛاوو أسۍ اَتھ منٛز، اَکے ساتہٕ چھِنہٕ یِم اَسہِ ترٛاوٕنۍ کِہیٖنۍ۔ بیٚیہِ چھِنہٕ یِم پٮ۪ٹھَن پٮ۪ٹھ بِلکُل تہِ ترٛاوٕنۍ کِہیٖنۍ۔ بیٚیہِ ییٚلہِ تہِ أسۍ گاڈٕ تَلو تہٕ یِم گژھن نہٕ جلدی جلدی ٹٔرٕن کَرٕنۍ کِہیٖنۍ بیٚکہِ سایڈٕ۔ گۄڈٕ گژھِ اَصٕل پٲٹھۍ دیُن اَتھ اٮ۪ن اَکہِ سایڈٕ تہٕ تَمہِ پَتہٕ گژھن یِم پھِرٕنۍ بیٚکہِ سایڈٕ۔ نَتہٕ چھِ گاڈ پھٕٹان، بیٚیہِ چھِ یِم لٲرِتھ گژھان تَلہٕ بانَس، اگر تیٖل ٹھنٛڈٕ آسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ دیُت اَصٕل پٲٹھۍ اَتھ تَل اَکہِ سایڈٕ اٮ۪ن تہٕ تَمہِ پَتہٕ پھیُر اَسہِ یہِ بیٚکہِ سایڈٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کِتھ کٔنۍ آرام سان گٔے بیٚکہِ سایڈٕ ٹٔرٕن تہٕ بیٚیہِ چھِنہٕ یِم بِلکُل لٲرِتھ تہِ گٔمژٕ بانَس کِہیٖنۍ۔ تیٖلَس چھُنہٕ اَسہِ لیکِن ٹھنٛڈ دیُن گژھنہٕ کِہیٖنۍ تہِ نہٕ۔ یوٚتام أسۍ سارے گاڈٕ مۄکلاووکھ تٔلِتھ، توٚتام گژھِ تیٖل برابر گرم روزُن، واریاہ زیادٕ۔ یِم آیہِ اَصٕل پٲٹھۍ تَلنہٕ تہٕ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن کوٗتاہ اَصٕل کَلَر تہِ آو، بیٚیہِ کِتھ کٔنۍ آیہِ یِم اَصٕل پٲٹھۍ تَلنہٕ تہِ، پھٕج نہٕ یِم بِلکُل تہِ کِہیٖنۍ۔ یِتھَے کٔنۍ تَلوکھ أسۍ یِم سارے گاڈٕ أتھۍ تیٖلَس منٛز۔ تیٖلَس چھُنہٕ اَسہِ لیکِن ٹھنٛڈ دیُن گژھنہٕ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ یِم سارے گاڈٕ تٔلِتھ ترٛاوو أسۍ اَتھ منٛز، یِم ٲلوٕ چھِ اَسہِ نِمژٕ، یِم ترٛاوو أسۍ أتھۍ تیٖلَس منٛز۔ تَلوکھ یِم تہِ أتھۍ منٛز۔ یِمَن چھِ اَسہِ لیکِن ییٚچھ ییٚچھ کھَنٛجہِ کَرِمَژ۔ یوٚتام یِم ٲلوٕ سٲنۍ فرٛاے گژھن یَتھ منٛز، توٚتام نِمو أسۍ أکِس بانَس منٛز آب تہٕ اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چَمچہٕ اَکھ۔ لیٚدرِ آبَس ییٚلہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ کھَسہِ، تَمہِ پَتہٕ ترٛاوو أسۍ یِم نَدٕرۍ چھِ اَسہِ ژٔٹِتھ تھٲومٕتۍ صاف کٔرِتھ تہٕ وۄنۍ ترٛاووکھ أسۍ یِم أتھۍ منٛز، تاکہِ یُس یِمَن أنٛدرٕ کینٛہہ ژھۄٹھ آسہِ، کینٛہہ آسہِ، سُہ نیرِ یِمَن۔ بیٚیہِ یِم نَدٕرۍ چھِ، یِم گژھن جلدی پَتہٕ فرٛاے تہِ تیٖلَس منٛز۔ بیٚیہِ چھِ اَسہِ یِم مُجہِ کینٛہہ نِمژٕ، یِم تہِ ترٛاوو أسۍ أتھۍ منٛز، تاکہِ یُس مُجَن مُشُک چھُ آسان، سُہ نیرِ یِم نٮ۪بَر۔ تَمہِ پَتہٕ کَرو أسۍ یہِ آب یِمَن ڈرٛین، یہِ پھِروکھ أسۍ یِم، یِم تھاوو أسۍ چھانہِ منٛز پُشپاونہٕ خٲطرٕ۔ یَپٲرۍ وٕچھِو تُہۍ، یِم ٲلوٕ تہِ گٔے اَصٕل پٲٹھۍ فرٛاے تہٕ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب ضروٗر۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِم نَدٕرۍ تہٕ مُجہِ چھِ، یِم ترٛاووکھ أسۍ أتھۍ تیٖلَس منٛز۔ تُہۍ ہیٚکِو اَکہِ اَکہِ تہِ یِم فرٛاے کٔرِتھ، لیکِن اَسہِ چھُ تیٖل اَصٕل یَتھ منٛز سٮ۪ٹھاہ، تَوَے ترٛایہِ اَسہِ یِم اَکے ساتہٕ أتھۍ منٛز۔ یِم تہِ یوٚتام نہٕ اَصٕل پٲٹھۍ فرٛاے گژھن، توٚتام چھِنہٕ یِم اَسہِ تھوٚد تُلٕنۍ یِم کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم تہِ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد ییٚمہِ تیٖلہٕ منٛز۔ پَتہٕ ترٛاوو أسۍ أتھۍ تیٖلَس منٛز گَنٛڈٕ اَکھ تہٕ بیٚیہِ یہِ رُہَن۔ رُہَن چھُ اَسہِ سٮ۪ٹھاہ نِمُت، کیٛازِکہِ ییٚلہِ گاڈ رَنٕنۍ آسہِ، تَتھ چھُ پٮ۪وان رُہَن سٮ۪ٹھاہ ترٛاوُن۔ أتھۍ چھُ تَتہِ واریاہ اَصٕل مَزٕ گژھان۔ یِم تہِ ییٚلہِ اَصٕل پٲٹھۍ تَلنہٕ یِن یِم گَنٛڈٕ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز زِرٕ چَمچہٕ اَکھ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل مُشُک یِوان۔ بیٚیہِ ترٛاوو أسۍ مرژٕوانٛگَن زٕ ژور چَمچہٕ چھِ مےٚ نِمٕتۍ۔ تُہۍ ہیٚکِو کَم یا زیادٕ پنٛنہِ حِساب نِتھ، لیکِن گاڈِ چھِ پٮ۪وان مرژٕوانٛگَن زیادَے پَہمَتھ ترٛاوٕنۍ۔ تہٕ یُتھُے أسۍ لیکِن یِم مرژٕوانٛگَن یَتھ تیٖلَس منٛز ترٛاوو، تہٕ تیُتھُے چھُ اَسہِ اَتھ منٛز تھوڑا آب تہِ ترٛاوُن، کیٛازِکہِ مرژٕوانٛگَن گژھن نہٕ بِلکُل تہِ دَزٕنۍ کِہیٖنۍ، نَتہٕ چھِ یِم کرٛہِنۍ گژھان۔ کنٹِنیوٗ روزوس پھیُر دِوان تاکہِ یِم دَزَن نہٕ کِہیٖنۍ۔ تہٕ مرژٕوانٛگَن یِتھ کٔنۍ ترٛاونہٕ سۭتۍ چھِ واریاہ اَصٕل کَلَر یِوان سِنِس تہٕ بیٚیہِ چھِنہٕ ٹٮ۪چھَر تہِ روزان تیوٗتاہ مرژٕوانٛگنَن کِہیٖنۍ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یِتھ کٔنۍ بَناونٕچ گاڈ۔ پَتہٕ ترٛٲے اَسہِ اَتھ منٛز لیٚدرِ چَمچہٕ ڈوٚڈ۔ لیٚدٕر چھِ اَسہِ گۄڈٕنیتھٕے یوٗز کٔرمٕژ ہُمَن چیٖزَن سۭتۍ تہِ، تَوَے ترٛوو اَسہِ یَتَتھ لیٚدٕر کَمٕے۔ آب ترٛاووس تھوڑا بیٚیہِ، اَسہِ چھُنہٕ مرژٕوانٛگُن دیُن دَزنہٕ بِلکُل تہِ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مصالہٕ، سَبٕز ٲلہٕ، بٔڑ ٲلہٕ تہٕ بیٚیہِ دالچیٖن۔ تُہۍ ہیٚکِو باقی مصالہٕ تہِ اَتٮ۪تھ ایڈ کٔرِتھ پنٛنہِ حِساب۔ بیٚیہِ ترٛٲے اَسہِ بٲدیان تہٕ بیٚیہِ ترٛٲو گرم مصالہٕ، بیٚیہِ ترٛوو نوٗن۔ نوٗن تہِ چھُ اَسہِ گۄڈٕنیتھٕے گاڈَن تھوٚومُت اَصٕل مٔتھِتھ تہٕ تَوَے ترٛوو اَسہِ یَتھ کَمٕے۔ یہِ کَرو اَصٕل پٲٹھۍ مِکٕس أتھۍ سۭتۍ۔ تَمہِ پَتہٕ نِمو أسۍ سُہ بانہٕ، یَتھ بانَس منٛز اَسہِ یِم رَنٕنۍ آسَن۔ گۄڈٕنیتھٕے ترٛاوو أسۍ نَدٕرۍ اَتھ تَل۔ گۄڈٕنیتھٕے چھِنہٕ اَسہِ گاڈٕ تہٕ یا ٲلوٕ ترٛاوٕنۍ کِہیٖنۍ، کیٛازِکہِ تِم چھِ لٲرِتھ گژھان تَلہٕ بانَس۔ گۄڈٕنٮ۪تھ ترٛاوو أسۍ نَدٕرۍ، یِم چھِنہٕ لٲرِتھ گژھان جلدی بانَس کِہیٖنۍ، تَوَے ترٛاوو أسۍ یِم گۄڈٕنیتھٕے اَتھ تَل۔ تَمہِ پَتہٕ ترٛاوو أسۍ گاڈٕ پیٖس زٕ ژور۔ تُہۍ ہیٚکِو وٕچھِتھ یَتھ ویٖڈیوَس منٛز، یِتھ کٔنۍ چھِ اَسہِ ترٛاوٕنۍ یِم، یِمَن چھِ یِتھَے کٔنۍ لیَر بَناوٕنۍ۔ ٲلوٕ ترٛاوو أسۍ ساروِیو لاسٹَس یِمَن پٮ۪ٹھ، تِم چھِ جلدی سٮ۪نان، تَوَے ترٛاوو أسۍ ساروِیو لاسٹَس تِم۔ یِتھَے کٔنۍ بَناوو أسۍ یِمَن لیَر تہٕ وۄنۍ ترٛاوو أسۍ یِم ٲلوٕ پٮ۪ٹھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یُس اَسہِ بَنومُت چھُ یَتھ مَرژٕوانٛگَن تہٕ گَنٛڈَن پیسٹ، وۄنۍ ترٛاوو سُہ اَتھ پٮ۪ٹھ۔ چَمچہٕ سۭتۍ اَصٕل پٲٹھۍ چھِکرٲیِتھ سٲرسٕے، تاکہِ أکسٕے جایہِ روزِ نہٕ یہِ کِہیٖنۍ۔ واریاہ آسان طریٖقہٕ چھُ یہِ بَناونُک، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز آب جگ اَکھ، تاکہِ یُس یِم سبزی چھِ، تِمَن اَصٕل پٲٹھۍ گژھن اَصٕل پٲٹھۍ یِم سٮ۪نَن۔ تَمہِ پَتہٕ دِمو أسۍ یِمَن نظر، اَتھ کوٗتاہ رَس چھُ روٗدمُت، تہٕ پَتہٕ کَرو أسۍ فٕلیم اَتھ کَم، دِمو سایڈَن سایڈَن پھیُر۔ وۄنۍ کَرو أسۍ چَک، تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سانہِ گاڈٕ چھِ اَصٕل پٲٹھۍ تیار گٔمژٕ۔ بیٚیہِ کۭتیاہ اَصٕل کَلَر تہِ یِمَن آمُت چھُ۔ بیٚیہِ چھِ واریاہ یِم ٹیسٹی گژھان یِتھ کٔنۍ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ اللہ حافظ۔